ڈیڈی، بہٕ ہسا نیرے وۄنۍ۔ ہتو گوٚبرٕ، دپیومے ٹھٔہر تام ییٚتۍ۔ اکھ زٕ رٮ۪تھ ٹھٔہر، وۄنۍ آو نا یہِ کامہِ چاڑ تہِ، مےٚ حظ چھِ سختی یِوان، مےٚ کُس سادِ ییٚتہِ؟ ڈیڈی، نا وۄنۍ، مےٚ تہِ چھُ ضروٗری گژھُن۔ وُنہِ چھِ کامہِ چارَس تقریٖباً 3 رٮ۪تھ۔ ژٕ سوٗزِ مےٚ 10-20 دۄہ برونٛٹھے چِٹھۍ، پرواے چھُنہٕ کینٛہہ، بہٕ یِمہٕ 20 دۄہ برونٛٹھے گرٕ۔ ہتو گوٚبرو، تہِ کیٛاہ گٔیہِ چِٹھۍ؟ ڈیڈی، ژےٚ چھے نا پَے چِٹھۍ کیٛاہ گٔیہِ؟ کاکز ورقس پٮ۪ٹھ لیکھناوکھ چِٹھۍ، أتی ترٕ بہٕ برونٛٹھے 10-20 دۄہ۔ ہتو بہٕ اَن پڑھ چھُس، مےٚ کتیو تگہِ چِٹھۍ لیکھٕنۍ؟ آے ڈیڈی، کوتاہ سادٕ چھُکھ ژٕ۔ ژٕ کٔرۍزِ کٲم، ژٕ گٔژھۍزِ اَمہٕ کاکنِس گُلس، ژٕ لیکھنٲوزِ تٔمۍسٕے ہیٚتہِ چِٹھۍ، سُہ سوٗزِ ژٕ مےٚ۔ ہتو گوٚبرو، کِتھو کٔنۍ سوزے، تور کُس ہیوٗ نِیہِ؟ ڈیڈی، پُل کُٹھِس چھُ آسان سُہ وۄزُل ڈبہٕ الوند۔ آسان۔ ژٕ کرکھ کٲم، تتھٕے گژھکھ ژٕ، تتھ چھے آسان زٮ۪و نٮ۪بر کُن، ژٕ ترٛاوکھ تٔتھۍ منٛز چِٹھۍ، سُہ واتہِ پانے مےٚ۔ ادٕ بہٕ لَس گوٚبرٕ، لَس، وَلہٕ میوٗٹھا کرے یتھ ڈٮ۪کس۔ خۄدا رٔچھنَے زوالہٕ نِش۔ نیر کوٚرمَکھ خۄدایس حوالہٕ، نیر۔ ادٕ کیٛاہ ڈیڈی، بہٕ نیرے۔ نیر خۄدایس۔ ادٕ کیٛاہ، السلام علیکم۔ وعلیکم، نیر۔ ہے گوٚبرا، ییٚتہِ چھُکھ سا؟ ہے، کیٛاہ سا دٔلیٖل؟ السلام علیکم، غنی چاچا، وارے چھُکھو؟ وارے چھُکھا گوٚبرا؟ ژٕ کِتھ کٔنۍ آمُت یور؟ ہتا لگ یہِ کیٛاہ؟ مےٚ ٲس چِٹھۍ لیکھناوٕنۍ۔ اچھا، اچھا۔ چلو، اکھ بہٕ اَتہِ یہِ کاپی وٕچھ، اکھ بہٕ۔ چِٹھۍ چھے لیکھناوٕنۍ۔ مےٚ چھُنہ سُہ گوٚبُر اوٗرۍ۔ اچھا، اچھا، نٮ۪بر۔ کامہِ چڑ آو، وۄنۍ لیکھ تہٕ چِٹھۍ۔ وَن کیٛاہ چھُس لیکھُن؟ رَٹہٕ غنی چچو۔ اچھا گوٚبرٕ، لَس، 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 بہٕ نیرے۔ اما کتہِ چھِ یتھ سۄ زٮ۪و؟ یتھ نَے کِہیٖنۍ، تیٚلہِ آسہِ بیٚیہِ ضروٗر۔ لوٚبمَے، تۄہہِ کیٛاہ گژھِ یِہوٚے آسٕنۍ، ہا؟ کیٛاہ سا گوٚو؟ ژےٚ چھُے بوزنہٕ چھُے نا یِوان، ژےٚ کٲژمٕر چھُے؟ یہِ ہسا ترٛایے مےٚ نیٚچوِس چِٹھۍ۔ بہٕ کیٛاہ لنڈر پاکو چھَسہٕ؟ ژٕے پولس نِش وۄزُل لٲگِتھ کھڑا چھکھ۔